گۄڈٕ وَٹہٕ بہٕ بایا۔ وَٹہٕ بہٕ گۄڈٕ۔ وَٹہٕ بہٕ گۄڈٕ۔ چھُنا؟ ژےٚ گوٚو، کٲشُر چھُنا ژےٚ، وَٹہٕ بہٕ گۄڈٕ۔ وَٹہٕ بہٕ گۄڈٕ، ہے، کَتہِ چھُ؟ نہ، یہِ کٲشُر یَپٲرۍ۔ او، وَٹہٕ بہٕ گۄڈٕ۔ وَٹہٕ بہٕ۔ چھُنا کٲشُر یِوان سَمٕجھ؟ وَٹہٕ بہٕ گۄڈٕ۔ ژٕ کیٛاہ لایان؟ وَٹہٕ بہٕ گۄڈٕ۔ اَکھ مِنٹ، ہے۔ ہے، اَکھ مِنٹ، بَٹوٕ نیوٗ أمۍ یارٕ۔ بَٹوٕ نیوٗ أمۍ۔ مےٚ نہ حظ نیوٗ نہٕ بَٹوٕ۔ ژےٚ نیوٗ نا بَٹوٕ؟ بہٕ کَرٕ پُلیٖس، بہٕ کَرَس پُلیٖسَس۔ اَکھ مِنٹ، پُلیٖس نا بھیا۔ پُلیٖس فون۔ ژےٚ کوٚرُے۔ مگر یہِ چھُ بَٹے ہٮ۪وان، مےٚ نیوٗ بَٹوٕ یارٕ۔ اَکھ مِنٹ، اَکھ مِنٹ۔ تلٲشی کر سا۔ یِہوٚے چھا بَٹوٕ؟ یِہوٚے بَٹوٕ، أمِس چھِ بَٹوٕ۔ او، ژٕ پَر شُکُر، ژےٚ بَچاو یِہوٚے ژےٚ۔ نَتہٕ چھےٚ پَے، نَتہٕ آسہٕ ہاکھ ژٕ تھانَس منٛز نیٛاناوان۔ مگر أسۍ نیرو۔ ہے، ژوٗر چھَس کَران۔ ژوٗر۔ مگر یار، مےٚ ٲس نہٕ ژےٚ پٮ۪ٹھ یِژھ نظرٕے، ژٕ کَرَکھ یِژھ حرکت۔ وۄنۍ ما گَرا کٔرۍ زِ کُنہِ جایہِ پونٛسہٕ کَمٲے زِ۔ کیٛاہ گٔے ژےٚ؟ تھٲے زِ پَنُن خیال، بیٚہہ کیٛاہ رۄبَس حوالہٕ۔ رۄپیَس 2000 چھِ ضوٚرَتھ، مےٚ چھِ مجبوٗری۔ پونٛسہٕ چھا ضوٚرَتھ؟ کیٛاہ رۄپیَس 2000 چھِ مےٚ مجبوٗری۔ اَے وٕچھ کوٗتاہ چھُ۔ ٹٮ۪نشَن ہا ہیٚزِ نہٕ وۄنۍ ژٕ، ہا؟ چلو۔ نہ، مجبوٗر گژھکھ۔ ٹٮ۪نشَن آسان ییٚلہِ بَنٛنَے تیٚلہِ نیرو۔ اِشفاق، یا راتھ ژیٖرۍ نیوٗکھ مےٚ فون ژوٗرِ یارٕ۔ سَمجھی نہ چھِنہٕ یِوان کٔمۍ نیوٗ ژوٗرِ۔ اَہَن یارٕ، بہٕ تہِ گوٚو صُبحٲے یہِ بُتھ چھَلنہِ، مےٚ تہِ نِیَکھ گٲڑۍ ژوٗرِ۔ تۄہہِ ما گوٚو گَرے مٔشِتھ؟ نہ، گَرِ نہ گٔے نہٕ مٔشِتھ۔ ژےٚ کِتھ کٔنۍ نِیَکھ گٲڑۍ ژوٗرِ؟ بہٕ ہا گٔیَس صُبحٲے بُتھ چھَلنہِ، مےٚ تھٲو گٔر کٔڑِتھ، بہٕ لوٚگُس بُتھ چھَلنہِ، سۄ گٔے پٔتۍ کِنۍ تیٚلہِ کُس چھُ یہِ ژوٗر؟ سَمجھے چھِنہٕ تَران یہِ ژوٗر چھُ تہٕ چھُ۔ اولی دا باسٹرڈ، ماں کا نام براؤن شوگر۔ کیٛاہ دٔلیٖل اِشفاق؟ ہے، مےٚ اوس گرٕ گژھُن یار، بایکہِ گٔے خراب۔ کیٛاہ دٔلیٖل گٔیَس؟ تَتھ کِک دِتھ۔ میون مطلب گوٚو، ژٕ چھُکھ ژوٗر، شاہِدَس نِیُکھ راتھ فون، سُہ ٲسی ژےٚ نیوٗمُت، زُبیرَس نِیَکھ راتھ گٔر، سُہ نِیَتھ ژےٚ۔ مےٚ ٲس راے، ژٕ چھُکھ سۄدریومُت، ہاں؟ أزکہِ پٮ۪ٹھ ہٲیزِ نہٕ مےٚ پَنٕنۍ یہِ مانُس شکل کینٛہہ، گژھ دفعہ ییٚتہِ۔ یِتھ کٔنۍ یور۔ ژےٚ چھیا پَے، ہا؟ یہِ کوٗتاہ چھُ بِگڑیومُت؟ یہِ اوس براؤن شُگرُک عٲدی بَنیومُت۔ أمۍ ٲس کٲم کٔرمٕژ، أمۍ اوس نیوٗمُت بٔٹوٕ ژوٗرِ، بیٚیہِ اوس نیوٗمُت فون ژوٗرِ، بیٚیہِ ٲسٕس نِمٕژ زُبیرٕ سٕنٛز گٔر ژوٗرِ۔ ہو، اِشفاق، اِشفاق، ہو، ہو، ہو۔ ہُشار گژھ تا ہو۔ آ، مےٚ دیٖزیو معٲفی۔ تُہۍ چیٚیِو سا براؤن شُگر۔ ہے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ یِہوٚے یارٲنی نِبٲوتھا ژےٚ؟ ہاں، أسۍ کَتھ ترٛٲوِکھ؟ ہے، یُتُے اوسا ساتھ؟ مےٚ دیٖزیو معٲفی۔ ژٕ اوسکھا یوٗت بِگڑیومُت، ہاں؟ نہ حظ، تُہۍ چیٚیِو براؤن شُگر۔ ژٕ اوسکھا یوٗت بِگڑیومُت؟ مےٚ نِش حظ چھِنہٕ وۄنۍ ٹایم، مےٚ حظ چھُ وۄنۍ نیرُن ییٚمہِ دُنیا۔ ہے، یہِ اوسا یوٗت بِگڑیومُت؟ ہاں، مےٚ نیرا، ژٕ اوسکھا یوٗت بِگڑیومُت؟ مےٚ دیٖزیو معٲفی۔ نہ حظ، براؤن شُگر چیٚیِو۔ ژےٚ نہ گژھی نہٕ کِہیٖنۍ، ییٖتِس کالَس أسۍ چھِنہ زِندٕ۔ تیٖتِس کالَس گژھی نہٕ ژےٚ अंबर से सूर्य बिछड़ता है، کِہیٖنۍ۔ پَکھ، پَکھ۔ مےٚ نیرا۔ जलता है۔ क्या कभी अंबर से सूर्य बिछड़ता है؟ क्या कभी बिन बाती दीपक जलता है? ژٕ یِم کیٛاہ کوٚر پنٛنِس پانَس، آ؟ ییٚمۍ سُنٛد ساتھ اوس آسان تَتی۔ وۄنۍ نہ کَرو نہٕ زٕہٕنۍ براؤن شُگر۔ أسۍ نہ کَرو نہٕ زٕہٕنۍ یہِ غلط کٲم، ژٕ وٕچھ ییٚتہِ کیٛاہ چھُ گژھان۔ ژٕ وٕچھ یہِ کَتھ، ژٕ وٕچھ یہِ کِتھ کٔنۍ ووت، ژٕ وٕچھ ییٚتہِ ہا روو یار، اَسہِ ہا گوٚو پَنُن یار۔ أمِس تہِ آیہِ فرقٕے۔ कभी बिन बाती दीपक دیپک جلتا ہے۔ تیرے تیرے جیسا یار کہاں، کہاں۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے وَنہٕ بہٕ تۄہہِ گۄڈٕنِچ اَکھ کَتھ، أزیُک یہِ سون ویٖڈیو آسیو تۄہہِ وٕچھمُت، مےٚ چھِ پوٗرٕ اُمید یہِ آسیو تۄہہِ واریاہ پَسنٛد آمُت۔ یہِ تُہۍ یَتھ ویٖڈیوَس منٛز وٕچھِو، یہِ چھِ پٔزۍ پٲٹھۍ آز رِیَلٹی پٲٹھۍ گژھان۔ سٲنۍ یُس یہِ ینٛگ جنریشن چھِ، یہِ چھِ واریاہ زیادٕ، واریاہ زیادٕ بِگڑیمٕژ۔ مہربٲنی کٔرِتھ میٛٲنۍ اَکٕے گُزٲرِش چھِ ینٛگ جنریشنہِ زِ کہِ پلیٖز مہربٲنی کٔرِتھ ڈرٛگ، برٛاوُن شُگر، یِم قٕصہٕ کٕنی، یہِ ترٛٲیِو مہربٲنی کٔرِتھ۔ تِکیٛازِ پَنٕنۍ لایف گُزٲرِو اَصٕل پٲٹھۍ، عزتہٕ پٲٹھۍ۔ مول موج تہِ مَتہٕ کٔرۍتَن پریشان کِہیٖنۍ۔ تِکیٛازِ خۄدا صٲبَن چھِ دِژمٕژ یہِ زِندگی اَصٕل پٲٹھۍ گُزارنہٕ خٲطرٕ، نہ کہِ یَتھ زِندگی یِروٕنٲیی کَرنہٕ خٲطرٕ۔ مہربٲنی کٔرِتھ یِم چیٖز کٔرِو ایوایِڈ۔ پَنٕنۍ زِندگی گُزٲرِو خۄش۔ اَکٕے گُزٲرِش، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر پنٛنٮ۪ن دوستَن تام۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔